تمام یارن، دوستن، رفیقن تہٕ شفیقن چھُ میانہِ طرفہٕ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ بہٕ چھُس تُہُنٛد یار، تُہُنٛد دوست جناب علی حفیظ اللہ۔ تہٕ بیٚیہِ اَکہِ لٹہِ آز تُہنٛدِس خدمتس منٛز بہٕ حٲضِر اکھ نٔو دٔلیٖل ہٮ۪تھ۔ تہٕ بیٚیہِ وَنہو بہٕ تۄہہِ کہِ یۄس یہِ دٔلیٖل بوے چینل چھِ، یہِ کٔرۍزیو سبسکرایب، بٲیِس ٲسۍزیو سپورٹ کران۔ تہٕ آز یۄس یہِ دٔلیٖل چھِ، یہِ چھِ أکِس بادشاہ سٕنٛز، ییٚمۍ زبردست حُکمرٲنی ٲس کٔرمٕژ۔ تہٕ أمِس سۭتۍ اوس اکھ وزیٖر اکھ، یُس زبردست سونٛچ سمجھ، چالاک تہٕ دیانتدار وزیٖر اوس۔ مگر یُس یہِ بادشاہ اوس، أمِس ٲس اکھ کوٗر اکھ، اَکٕے کوٗر ٲسٕس۔ تہٕ یہِ زبردست حُسن اوس أمِس، زبردست خوٗبصوٗرت۔ تہٕ أمِس اوس وۄنۍ خانٛدر أمِس کورِ کَرُن۔ یُس یہِ بادشاہ اوس، أمِس ٲسۍ نہٕ یِم بادشاہ لٔڑکہٕ چھِ باقیَن بادشاہَن ہٕنٛدۍ، أمِس ٲسۍ نہٕ یِم پَسنٛد کینٛہہ۔ تہٕ یہِ اوس دَپان، بہٕ ہسا کَرٕ اَتھ پنٛنِسٕے یَتھ راجہَس منٛز، پنٛنِسٕے علاقَس منٛز، پنٛنِسٕے اَتھ ایریاہَس منٛز کَرٕ ہا بہٕ أمِس کورِ خانٛدر۔ بہٕ دِمہٕ ہا نہٕ یہِ دوٗر کینٛہہ۔ مگر أمِس بادشاہَس ٲسۍ تِم لُکھ پَسنٛد، یِم کٲہِل ٲسۍ، یِمَن زبردست کٲہلی ٲس۔ یِمَن کانٛہہ کٲم وَنہو، تِمَن ٲس کٲہلی کھَسان۔ تِم ٲسۍ نہٕ کانٛہہ کٲم تہِ سیوٚد کَران، تِمَن ٲس کٲہلی زبردست یِوان۔ تہٕ أمِس بادشاہَس ٲسۍ یِمَے لُکھ پَسنٛد۔ تہٕ أمۍ ووٚن ؤزیٖرَس اَکہِ دۄہ، دوٚپنَس، "میٛانہِ ؤزیٖرا، مےٚ چھِ پَیی ژےٚ کٔرٕتھ مےٚ وُنِس تام زبردست خدمت، ژےٚ پولتھَس بہٕ وُنِس تام، ژےٚ پَکنوتھَس بہٕ وُنِس تام، ژٕ چھُکھ مےٚ ہر کُنہِ کامہِ دِوان سپورٹ، ژٕ چھُکھ ہر کُنہِ کامہِ مےٚ ساتھ دِوان، تہٕ بہٕ کَرٕ ہا أمِس کورِ کٲہِل نفرَس سۭتۍ۔" ؤزیٖرَن دوٚپنَس، دوٚپنَس، "ژٕ کیٛازِ کَرَکھ أمِس کٲہِل نفرَس سۭتۍ؟ باقٕے تہِ چھِ لٔڑکہٕ، مگر کٲہِل لٔڑکَسٕے۔" دوٚپنَس، "مےٚ تہِ ہسا کٔر واریاہ محنت بادشاہ بننَس۔ وُنِس تام ہسا کٔر مےٚ واریاہ محنت، بہٕ نہ سا اوسُس گرِ تہِ بیٚہوان کینٛہہ۔ بہٕ نہ سا اوسُس خاندارنہِ نہٕ ٹایم دِوان، نہ اوسُس بہٕ ماجہِ پننہِ ٹایم دِوان۔ مےٚ ہسا کٔر وُمرِ یِہے محنت، مےٚ ہسا کٔر وُمرِ یِہے کٲم۔ تہٕ نہ سا روٗز مےٚ پتہٕ سۄ موج تہٕ نہ سا روٗز مےٚ پتہٕ سۄ خاندارِنۍ۔ تِم ہسا گُزرے دۄنوَے، مےٚ نہ سا آو تِہُنٛد پیار، نہ سا اوس مےٚ نصیٖبسٕے۔ تہٕ وۄنۍ کَرٕ ہا بہٕ کورِ تٔمِس سۭتۍ، یُس أکسٕے جایہِ بیٚہہِ ہا، یُس کٲہِل آسہِ ہا، یُس نہٕ کٲمہ کَرِ ہا کینٛہہ۔ تٔمِس ہسا چھُ مےٚ تھوٚومُت کمٲیِتھ، تٔمِس ہسا چھُ صرف تہٕ صرف کھیوٚن۔ مگر مےٚ دیٖزِ نہٕ سُہ نفر کینٛہہ، یُس محنتی آسہِ، یُس کٲم آسہِ کَران، یُس باقٕے چیٖز آسہِ، کیونکہِ سُہ نہ سا دی ٹایم میانہِ أمِس کورِ کینٛہہ۔ أمۍ سٕنٛز کورِ ہٕنٛز زندگی تہِ ہسا گژھِ بدتر، أمۍ سٕنٛز کورِ ہٕنٛز زندگی تہِ ہسا گژھِ خراب۔ نہ آسہِ سُہ پننہِ ماجہِ دِوان ٹایم تہٕ نہ آسہِ میانہِ کورِ دِوان سُہ ٹایم، نہ آسہِ سُہ پننٮ۪ن شُرٮ۪ن دِوان ٹایم برونٛٹھ کُن۔ تہٕ بہٕ چھُس نہٕ یژھان کہِ میانہِ ییٚمِس کورِ گژھِ برونٛٹھ کُن زندگی خراب تہٕ یہِ پیٚیہِ مےٚ بیٚیہِ پتہٕ پٮ۪ٹھٕے۔ اس لیے دِن مےٚ تیُتھ نفر ژھٲنٛڈِتھ یُس زبردست کٲہِل آسہِ۔" دوٚپُس ؤزیٖرَن، دوٚپنَس، "وَلہٕ، کینٛہہ چھُنہٕ پَرواے، بہٕ ہسا بُلاوَکھ پَنٕنۍ سٲری یِم راجاہَس منٛز چھِ اَسہِ، غۄلام چھِ اَسہِ یا باقٕے چھِ، ژےٚ چھُے سُے نفر ضروٗرت، چاہے سُہ پَتہٕ غۄلام آسہِ یا پَتہٕ آسہِ سُہ بیٚیہِ کانٛہہ، کینٛہہ چھُنہٕ پَرواے، بہٕ ہسا ژھانٛڈَکھ یِم سٲری، یِم نفر ہسا اَنَکھ بہٕ جمع کٔرِتھ، تہٕ أسۍ ہسا وٕچھو یِمَن منٛز کُس چھُ پَتہٕ کٲہِل، یُس تۄہہِ پَتہٕ پَسنٛد کھسِوٕ، تہٕ سُے ہسا چُنہون پَتہٕ أسۍ۔" کَمہ گٔے برونٛٹھ کُن تہٕ دَپان، یُس یہِ ؤزیٖر اوس، أمۍ ہسا بُلٲے سٲری یِم، دوٚپنَکھ، "فلٲنی دۄہ روٗزِو سا تیار، تہٕ اَسہِ ہسا چھِ تۄہہِ اَکھ کَتھ وَنٕنۍ، تُہۍ روٗزِو سا فلٲنی دۄہ تیار۔" تہٕ سوٗزٕن یِمن سارنٕے دعوت۔ دوٚپنَکھ، "فلٲنی دۄہ ییٚلہِ تُہۍ یِیِو، اَسہِ ہسا چھِ تۄہہِ نِش کٲم اَکھ۔ بادشاہ ہسا چھُ وَنان کہِ بہٕ ہسا کَرٕ کورِ خانٛدر، تہٕ مگر بہٕ ہسا کَرٕ اَتھ پنٛنِسٕے راجہَس منٛز أمِس کورِ خانٛدر۔ تُہۍ گٔژھِو سا سٲری أتی جمع، تہٕ أسۍ ہسا چُنو کُس چھُ اَتھ لایق أمِس سۭتۍ خانٛدر کَرنَس۔" تہٕ بیٚیہِ ووٚنُکھ ؤزیٖرَن، دوٚپنَکھ، "یِم بیکار آسن، زیادٕ ترجیح ہسا یی تِمنٕے دِنہٕ، یِم نہٕ کٲم آسن کران کینٛہہ۔ تہٕ روٗزِو سا بیکار بیکار تیار۔ فلٲنی دۄہ یِیِو سا تہٕ گٔژھِو سا جمع۔ کٲمہ گٔے تہٕ وۄنۍ چھُ بادشاہ تہِ أتتھٕے۔ أمۍ دوٚپُس، دوٚپنَس، "ٹھیٖک حظ چھُ، ژےٚ ہسا ووٚنُتھ یِمن، تہٕ گٔژھِن سا یِم جمع۔ تَمہِ دۄہ وٕچھو أسۍ کٲہِل کُس چھُ تہٕ بہٕ ہسا کَرٕ تٔمِس پنٛنہِ کورِ أمِس کٲہلَس سۭتۍ خانٛدر۔" کٲمہ گٔے، ییٚلہِ گٔے تہٕ یُس یہِ دۄہ ہسا ووت تہٕ یِم ہسا گٔے سٲری جمع اَتہِ۔ بادشاہ تہِ، ؤزیٖر تہِ، باقٕے تہِ گٔے اَتہِ جمع سٲری۔ تہٕ یِم ہسا چھِ وۄنۍ سونٛچان کہِ أسۍ ہسا چُنہون سُہ نفر یُس کٲہِل چھُ۔ تہٕ بادشاہن ہسا ووٚن یِمن گۄڈٕنٮ۪تھ، دوٚپنکھ، "بہٕ ہسا کرٕ کورِ تٔمِس نفرس سۭتۍ خانٛدر یُس کٲہِل آسہِ۔ تہٕ سُہ آسہِ تۄہی منٛز کانٛہہ نتہٕ کانٛہہ۔ کٲہِل آسہِ تۄہی منٛز زیادٕ پہم کانٛہہ، تہٕ بہٕ ہسا کرٕ تٔمِس پننہِ کورِ سۭتۍ خانٛدر۔" دوٚپنکھ، "تُہۍ ؤنۍتو مےٚ، تُہۍ چھِوا سٲری کٲہِل؟" دوٚپنس، "اہن حظ آ جناب، أسۍ ہسا چھِ سٲری کٲہِل۔" بادشاہن ووٚنُکھ، دوٚپنکھ، "یُس کٲہِل چھُ تۄہہِ منٛز، سُہ ہسا تُلہِ پنُن اَتھٕ تھوٚد۔" اَتہِ ہسا تُل ساروٕے اَتھٕ تھوٚد۔ یِم ہسا بنے سٲری کٲہِل اَمہِ ساتہٕ۔ مگر یُس یہِ ؤزیٖر اوس، أمِس پیٚیہِ أکِس نفرس کُن نظر۔ أمۍ نہٕ تُلمُت اَتھٕ تھوٚد کینٛہہ۔ دوٚپنس، "ہے، یہِ نفر ہسا چھُ، أمۍ نہ سا تُل اَتھٕ تھوٚد، أمِس کیٛاہ دٔلیٖل چھِ؟" بادشاہن ووٚنُن، دوٚپنس، "ہے، ژےٚ کیٛازِ تُلُتھ نہٕ اَتھٕ تھوٚد؟ دٔلیٖل کیٛاہ چھے ژےٚ؟" دوٚپنس، "ہے، وۄنۍ کَتہِ تُلو اَتھٕ تھوٚد؟ تیٖژاہ کَمِچ چھےٚ ہٮ۪کتھ؟" دَپان بادشاہ گوٚو خۄش، دوٚپنس، "ہے، اَصلی کٲہِل چھُ یِہوٚے، ییٚمۍ نہٕ یِژھ لالچہِ منٛز اَتھٕ تُل تھوٚد۔ یہِ چھُ زبردست نفر۔" دوٚپنکھ، "ہے، یہِ ہسا چھُ ساروی کھۄتہٕ زبردست بوٚڑ کٲہِل چھُ آسان۔" بادشاہ تہِ گوٚو خۄش تہٕ ؤزیٖر تہِ گوٚو خۄش۔ دوٚپُن، "یِتھِ لالچی منٛز تُل نہٕ أمۍ اَتھٕ تھوٚد۔" دوٚپُن، "ژےٚ کَمِچ چھِ ہٮ۪کتھ؟ وۄنۍ کُس تُلہِ اَتھٕ تھوٚد؟ گوٚو، یہِ چھُ ساروی کھۄتہٕ بوٚڑ کٲہِل۔" تہٕ أمۍ بادشاہن ہسا کوٚر پتہٕ أمِس کورِ أمِسٕے کٲہلس سۭتۍ، دوٚپُن، "یہِ ہسا گوٚو ٹھیٖک کہِ اَسہِ ہسا آو ییٖتیٛاہ منٛز کٲہِل أتھۍ۔" مِلو برونٛٹھ کُن بیٚیہِ کُنہِ ویٖڈیوَس منٛز۔ توٚتام دِیِو پنٛنِس بٲیِس اِجازت۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔